خوابِ غفلتُک جوان گوٚو جان، حٮ۪س آو میون دۄہلوسِتھ آو، شرابِ غفلتُک۔ محمد رمضان گٔیاو آز مسالہٕ اَننہِ، وُنہِ چھُنہٕ نوٚنُے کُنہِ، خبر کوٚت آسہِ ووتمُت۔ خبر کوٚت آسہِ ووتمُت۔ وۄنۍ گوٚژھُس آسُن دُکان تَتہِ یَلَے۔ آے خۄدایا، گۄڈٕ چھُ لاک ڈاوُن یَپٲرۍ سٲرسٕے۔ وۄنۍ گوٚژھ ٹھیٖکھٕے آسُن، ٹٮ۪نشَن چھُ۔ ہاے، بہٕ چھُس وَنان، کَتہِ اَنہٕ سۄ زبان، تٔمِس خۄرشیٖد صٲبُن کَر شُکُر۔ مسالہٕ تہِ أنِم، سارا آسٮ۪م پرٛاران، پانہ پاکہٕ سان۔ شُرۍ تہِ چھِم فاقے، دۄیَن ژورَن دۄہَن۔ ژَبلیا گٔیا بَلاے، کر ژھۄپہٕ، کر ژھۄپہٕ۔ ہے، یہِ کیٛازِ ہٮ۪وان وَدُن، ہے؟ ہے، یہِ چھُ پرٛاران، أمِس ووٚنتھا کینٛہہ؟ ہے، یَتھ منٛز حظ چھِ کر ژھۄپہٕ، بَلایا لَگے، کر ژھۄپہٕ۔ ژھۄپہٕ أمِس چھِ نیران بۄچھِ لٔجمٕژ۔ ژھۄپہٕ، أمِس ہے ہاے، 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 ہاے۔ ژھۄپہٕ کَرو۔ ہاے، تۄہہِ ہاے۔ کھۄر رَٹُن تام۔ ہاے، ہاے۔ ہے، أنِن نہٕ بہٕ چکرس۔ ژھۄپہٕ کَرو۔ ہے، أنِن نہٕ بہٕ اَپٲرۍ چکرس تام۔ ہے، لَے سا بَلاے، ژھۄپہٕ کَرو۔ مےٚ نِن تَمہِ دُکان کِنۍ چرکس نیر نیر۔ ہے، لَے سا بَلاے، مےٚ آو سَخ وَدُن۔ ییٚمۍ کیٛاہ چھُ اوٚنمُت یہِ؟ اچھا، مسالہٕ ڈَبہٕ چھِ سٲری أنۍمٕتۍ۔ ٹھیٖک چھُ، سورُے چھُ اوٚنمُت أمۍ۔ گۄڈٕ چھُ آیت بناو آز نٮ۪بر نیرُن۔ بیٚیہِ اِنسان پارکہِ منٛز اورٕ آسان فقیٖر تہِ یِم پکان بیٚچھوٕنۍ۔ تھپھٕے تُلان چھِنہٕ پتہٕ یِم۔ یہِ ہسا رفیٖقہ جی صُبحٲے بیٖٹھمٕژ تاپس۔ اَدٕ کیٛاہ، یَتھ اوس نا اوٚبرُے، تَوَے بیٖٹھِس تاپس۔ گرم چھُ صحیح۔ اَدٕ کیٛاہ؟ ییٚتہِ کیٛاہ سا گوٚو گرم۔ کیٛاہ سا کٔژ مِنٹ گٔے ژےٚ ییٚتہِ بِہِتھ؟ 10-15 مِنٹ گٔے مےٚ ییٚتَس بِہِتھ۔ أتھۍ پٮ۪ٹھ ما آیاو کانٛہہ فقیٖر وغیرہ یَپٲرۍ؟ یَپٲرۍ اوٚنُکھ گیٹ وٲلِتھ، مےٚ کٔڑۍ یِم ییٚتے پٮ۪ٹھ واپس۔ اَصٕل کوٚرتھکھ۔ یِم چھا کَم توس تُلان؟ اَدٕ کیٛاہ؟ یہِ گُلہٕ کوٚت گوٚمُت؟ گُلہٕ نہ چھُنہٕ پَیی أتھۍ پٮ۪ٹھ کَتہِ اوس سُہ۔ مےٚ دوٚپ چاے اَنہِ ہے۔ کرٛیکھ کَرُس۔ گُلا، ہتا گُلا۔ کیٛاہ حظ خۄجہِ صٲب؟ ہے، تَلہ جلدی اَن تہٕ چاے ییٚتہِ، ژیر ہا گوٚو۔ ہے، یہِ کیٛاہ حظ آوُس آز؟ گۄڈٕ چھا یہِ کَم کامہِ ژوٗر یہِ گُلہٕ؟ یہِ کَتہِ چھِ ییٚتہِ روزان؟ یہِ چھِنہٕ دَرٲنی ییٚتہِ۔ زانٛہہ چھُنہٕ وقتَس پٮ۪ٹھ یِوان۔ رٔٹِو حظ خۄجہِ صٲب۔ أنۍ تا چاے؟ اَہَن حظ۔ اَدٕ ژیر کیٛازِ گٔے ژےٚ؟ ہے، اَتہِ حظ چھِ آسان واریاہ کامہِ۔ وۄنۍ کۭتیاہ اِنسان کیٛاہ واریاہ کامہِ؟ دِیِو چاے یوکُن۔ رٔٹِو حظ۔ او، یہِ چھا تٔمِس سیُن؟ ہے، خۄجہِ صٲب، چاے کَس دِژٕتھ ژےٚ دَرِ؟ ہے، مےٚ حظ دِژیمَے اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ کیٛاہ دِژٕتھ ژےٚ؟ کامہِ ژوٗر چھُ گوٚمُت، اَکھ کٲم چھُکھ نہٕ کَران ییٚتہِ۔ خۄجہِ صٲب۔ نیر، نیر، نیر دَپان ییٚتہِ۔ ہا، نیر۔ بدتمیٖز اِنسان۔ پَلو تہِ کٔرِتھ خراب۔ چایہِ پیالہٕ دیُتُن دٲرِتھ۔ أمِس چھِنہٕ کٲڑی آسان کٲم کَران۔ پَلوَن ہسا ژاو داغ، بدلاوَے بہٕ أنٛدٕرۍ کَنۍ، ہا؟ آ، گۄڈٕ بدلاو ژٕ پَلوٕے، پَتہٕ گژھکھ عیٖذ نٮ۪مازِ تیٚلہِ۔ تی چھُم بَس۔ السلام علیکم مام ڈیڈ۔ وعلیکم السلام۔ گوٚبُر ٹھیٖکٕے چھُکھا؟ اَہَن ٹھیٖک پٲٹھۍ۔ ڈیڈ، بہٕ ہا گژھٕ چکرس، بایکہِ ہٕنٛز کوٗنٛجۍ کَتہِ چھےٚ؟ چکرس گژھکھ ہا؟ آ۔ آز ما گژھ چکرس، آز ہا چھِ یَتھ رش آسان۔ ما نہِ بایِک۔ نہ، نہ، دِس یہِ۔ نہ۔ دِس، دِس کُن۔ کُنہِ جایہِ چھا گاش، ژٕ کیٛازِ نہٕ أمِس دِوان؟ دِس کُن، یہِ کَرِ ہا چکر۔ آز ہا چھُ بوٚڑ دۄہ۔ ایٚکسِڈٮ۪نٛٹَن ہُنٛد زیادٕ خطرٕ یَتھ آسان، آز آسہِ رش۔ یہِ پَکہِ ہٮ۪س سانٕے۔ وَن ژٕ تہِ کینٛہہ۔ یہِ نہ مانٲنی۔ مےٚ کِتھ وۄنۍ یِیِن بایِک کِہیٖنۍ۔ یہِ پَکہِ ہٮ۪س سانٕے، أمِس چھُنہ گژھِ تیٚلہِ گاڑِ منٛز اگر گژھُن نہ، چھُس۔ بہٕ اَنہٕ بایکہِ ڈیڈ۔ ہٮ۪س سان پَکھ ہا تیٚلہِ۔ ژٕ چھُکھ تیز پَکان۔ نہ، بہٕ پَکہٕ ہٮ۪س سانٕے آز۔ مےٚ آیہِ اوترٕ تہِ شِکایت، ژٕ چھُکھ تیز پَکان۔ نہ، آز ہا پَکہٕ بہٕ ہٮ۪س سانٕے۔ أنٛدرٕ کَنہِ چھے ڈرٛیسِنٛگ ٹیبلَس پٮ۪ٹھ کُنٛز۔ ٹھیٖک حظ چھُ نیر ڈیڈ۔ توٗرۍ۔ ممی، بہٕ ہا نیرے۔ اَدٕ نیر خۄدایَس حوالہٕ، ہٮ۪س سانٕے پٔکۍ زِ۔ اَدٕ حظ ٹھیٖک چھُ۔ یاد تھوٚو تا؟ ٹھیٖک حظ چھُ ڈیڈ۔ نیر۔ اَکھ دۄہ چھُ آسان چکر کرنَس سُمب، ژٕ کیٛازِ اوسُکھ نہٕ أمِس رُکاوان یہِ کُنٛز؟ مےٚ کِنۍ اوس نہٕ جان کینٛہہ، أمِس وَنیٛاو نہ مےٚ گاڑِ منٛزٕے گژھٕ۔ نہ، آز چھِنہ سٲری یار دوس أمۍ سٕنٛدۍ آسان چکرَنٕے۔ سارے۔ کیٛاہ چھُکھ وَنان؟ ہے، ژےٚ کیٛاہ مےٚ وَنیٛاو نَے تِم شُرۍ ترٛےٚ سوزٕنۍ ہور مامہٕ سُنٛد؟ مےٚ نہ مانیٛاو نہٕ تٔمِس، تٔمۍ دوٚپ، نہ، یِم کَرَن ترٛٮ۪نوَے ییٚتی عیٖد۔ ہے، اَسہِ ٲس نَے پانَس ییٚتہِ عیٖد۔ تٔمۍ نہ مونُے نہٕ، مےٚ کَرے پَتہٕ زارٕ پارٕ، یِم بیٚہن ییٚتی۔ دوٚپُن، نہ، یِم کَرَن آز تٔتی عیٖد مامہٕ سٕنٛدے۔ ہے، ژےٚ ہا کوٚرُتھ یہِ غلط۔ مےٚ دوٚپ، ییٚتی کَرَن اَسہِ تہِ عیٖد، أتی۔ پَنٕنۍ کِنۍ کَرے بہٕ سٮ۪ٹھاہ ژور، مونُن نہٕ تہٕ وۄنۍ کیٛاہ کَرٕ ہا؟ وۄنۍ کَتٮ۪تھ چھِ یِم طالب صٲب تہٕ عفان صٲب؟ عفان صٲب حظ چھُ وُنہِ شۄنٛگتھٕے، طالب صٲب وسیٛاو۔ ہے، مےٚ ہا دوٚپ، مے سۭتۍ یِہَن عیٖذ نٮ۪مازِ تہٕ یَتھ وٲژ نہٕ وۄنۍ عیٖذ نٮ۪ماز۔ ییٚکیٛاہ بہٕ کَرَس آلو۔ تہٕ کَرُکھ آلو۔ طالب صٲب۔ او، کیٛاہ مٔمی؟ تَلہ یوٗرۍ تَتھ تہٕ۔ وَلہ، وَلہ جلدی۔ طالب صٲب۔ عفان صٲب چھُ وُنہِ شۄنٛگتھٕے۔ بیٚہہ، بیٚہہ پَتھَر۔ تَلہٕ لاگُس پَلو وَلو تہٕ أسۍ ہے گژھو پَتہٕ تیٚلہِ نٮ۪مازِ۔ مےٚ دوٚپ سُہ لۄکُٹ ہیوٗ تہِ یی نٮ۪مازِ، أتی روزٮ۪س عادت۔ ہے نہ، وٕنکٮ۪ن پٮ۪ٹھ کوٚتَن نیران؟ سُہ شور تہِ چھُنہٕ وٕنہِ۔ ہے وَلہٕ تیٚلہِ ہے چھُ ٹھیٖک، لاگہِ أمِس پَلو تہٕ تیٚلہِ ہے گژھو ییٚتہِ بٕے نٮ۪مازِ۔ وۄنۍ کیٛاہ چھُ أمۍ سُنٛد اَپَر تَلان ییٚتٮ۪تھ یوٗرۍ بہٕ لاگَس، باقٕے حظ چھِ أمِس پَلو صاف۔ ہے، یہِ کیٛاہ بَتھ دِوان یورٕ؟ دِ یور یہِ۔ رٔٹۍ لاگہِ سُہ۔ وَتھ گوٚبرا، پَلو لاگے ژٕ یہِ۔ رَٹ سا۔ لاگ سا میون جِگر۔ وۄتھ تھوٚد۔ اَدٕ نیر۔ ووٚنمَے حظ اوکُن، نیر نٮ۪مازِ۔ ماسٕک چھَنہٕ تھٲومٕژ لٲگِتھ۔ آ، نیر نٮ۪مازِ۔ وَلہٕ، وَلہٕ، پَتہٕ گژھِ گوٚبرا۔ ماسٕک کَتھ حظ چھِ لٲگتھٕے نہٕ، ماسٕک کَڑَکھ۔ نیر۔ بیٚیہِ سارے تہِ نا۔ اَدٕ نیٖرِو رۄبَس حوالہٕ۔ ہے سانٕے ہا پٔکۍزیو۔ میون خۄداے کٔرۍنو رٲچھ تہٕ راوَٹھ۔ یَپٲرۍ پٔکِو تہٕ تَپٲرۍ۔ بیٚیہِ کٔرِنۍ تٔمِس خۄرشیٖد صٲبَس تہِ پرٛٮ۪تھ کُنہِ جایہِ کامیاب پنٛنِس مقصدَس منٛز۔ اگر نہٕ سُہ یی ہے، آز تہِ نیرِ ہے میٛانٮ۪ن بَچَن یہِ عیٖد پٔنٛدۍ۔ السلام علیکم ریاض صٲب۔ وعلیکم السلام۔ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو؟ صحت چھا ٹھیٖک؟ شُکُر الحمدللہ۔ وَلہٕ نیرو تیٚلہِ چکرَس۔ وَلہٕ چلا ژٕ، مےٚ نہ چھَنہٕ آز ہٮ۪کتھٕے بایِک چلاوٕنۍ سُہ۔ وَلہٕ، وَلہٕ، ٹھیٖک حظ چھُ کینٛہہ۔ چلو ٹھیٖک چھُ، وَلہٕ۔ رُکاو بایِک، بایِک رُکاو، بایِک رُکاو، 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 رُکاو۔ کیٛاہ حظ، ژٕ کیٛاہ حظ رُکوتھ حظ بایِک؟ کیٛاہ دٔلیٖل؟ ژٕ حظ چھُکھ پَکان یارا 2G سپیٖڈ منٛز۔ آز حظ چھُ 4G زمانہٕ، پَکھ 4G speed منٛز۔ بہٕ ہاے بایِک کَتھ چھِ وَنان چَلان؟ کھَس پَتھ کُن، اوٚش ہا گژھِ آسُن اوٚش۔ اے نا، بیٚہہ ژٕ آرام سان، وَلہٕ بہٕ ہاے بایِک کَتھ چھِ وَنان چَلاوٕنۍ۔ بَتھِ ٹھٮ۪نا کھال، بَتھِ ٹھٮ۪ن۔ ہَتھ ہَتھ پھِر، پھِرے پھِر۔ پَکھ یارا تیز۔ اوے، ایکسیڈنٹ۔ یپٲرۍ آسہِ بیٚیہِ۔ ہے، فون کر، فون کر، ایمبولینس۔ فون کر، فون۔ ہیلو۔ ہے، جلدی یِن حظ ایمبولینس، ییٚتہِ حظ گوٚو ایکسیڈنٹ۔ اہن حظ، ہے، جلدی واتناو ایمبولینس۔ ہے، جلدی کر، جلدی۔ ہے، جلدی حظ، جلدی۔ ہے، خوٗن حظ چھُ واریاہ یار۔ ہے، ہُہ تُلُن أمِس، وٕچھ أمِس کیٛاہ دٔلیٖل چھےٚ۔ ہے، بایا۔ بایا، یپٲرۍ آ۔ ہے، بایا، ہے۔ ہے، بایا۔ صُبحٲے پگہٲے درٛایاو گوٚبُر چرکَس، دَپان، "بہٕ چھُس چرکَس گژھان"، مگر وُنہِ چھُنہٕ نوٚن۔ خبر کَتھ اَندَس آسہِ ووتمُت۔ وۄنۍ گوٚژھ خۄداے خٲرٕے کَرُن، ٹھیٖکھٕے گوٚژھ آسُن۔ بہٕ چھُس وَنان، فون کُس چھُ کَران؟ ہیلو، وعلیکُم السلام۔ آ، أسی گٔے تِم۔ خٲرٕے اوسا؟ کیٛاہ؟ ہے، کیٛاہ سا بکواس چھُکھ ژٕ وَنان؟ نہ، نہ، یہِ آسہِ غلط۔ ہاں؟ یہِ کیٛاہ، بہٕ واتہٕ اوٚتُے۔ رفیٖقا! تَل سا یوٗرۍ یہِ۔ رفیٖقا! کیٛاہ حظ، کیٛاہ ہے، وَنے مےٚ نا أتھۍ کُنٛز مہٕ دِ ہُمِس۔ کیٛاہ أکہِ دٔلیٖل؟ فون آو، تٔمِس چھُ ایکسیڈنٹ گوٚمُت کیٛاہ۔ ہاے، کیٛاہ گوٚو؟ بہٕ نیرے۔ ہاے خۄداے، یہِ کیٛاہ کوٚرتھم؟ ہاے۔ خبر یِمن کیٛازِ لوٚگ ژیر۔ یہِ اَن جلدی چاے، کیٛاہ سا کھٔژ کرٛکھ۔ توتہِ چٮ۪ہن چاے۔ وۄنۍ گٔژھِنۍ ٹھیٖکھٕے اورٕ۔ اوا۔ او، تۄہہِ کیٛازِ گوٚو ژیر؟ ہے، کیٛاہ وَنَے؟ شانٛش ہا چھو کھٔژمٕژ دۄنوٕنی مٲلۍ۔ ہے، سُہ خۄجہِ صٲب چھُنَے۔ ہے، تٔمۍ سٕنٛدِس نیٚچوِس ہے گوٚمُت ایکسیڈنٹ۔ ہاے، کِتھٕ پٲٹھۍ؟ ہے، کیٛاہ وَنَے، یِم جوان ہے چھِ أزِکۍ تیز چلاوان بایِک، سُہ گوٚمُت چکرس۔ ہاے، کیٛاہ گوٚو؟ ہے، تورے ہے بایکہِ پٮ۪ٹھ تٔمِس کیٛاہ تام۔ ہاے، وۄنۍ؟ ہے، دَپان ہے سیٖریَس چھُ، مےٚ باسان بہٕ دِمے تٔتی نظر۔ ہے، تُلہ وۄنۍ دِ نظر جلدی۔ ییٚمِس دِتَے چاے چی راتہٕ پٮ۪ٹھ۔ نیر ژٕ، نیر ژٕ۔ ہے، ژٕ نیر جلدی۔ ہے، خۄدایا، وۄنۍ کٔرزٮ۪س پننی رٲچھ تہٕ راوَٹھ۔ ہاے، سَخ چھُ أمِس خۄجہِ صٲبُن پھیران، نیٚچوِس چھُس گوٚمُت ایکسیڈنٹ۔ وۄنۍ ٲسِس اللہ تعالیٰ خٲرٕے کَران۔ السلام علیکم خۄجہِ صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ محمد رمضانہ، ٹھیٖکھٕے اوسکھا؟ اہن حظ، کڑان حظ دۄہ دۄہ۔ یہِ حظ بوٗزُم تُہٕنٛدِس نیٚچوِس چھُ لوٚگمُت بایکہِ سۭتۍ۔ اہن، اَدٕ کیٛاہ، ایٚکسِڈٮ۪نٛٹ چھُس گوٚمُت۔ وۄنۍ چھَس حظ فرقٕے؟ رَژھ کھنٛڈ چھَس فرقٕے تہٕ۔ زیادٕ ما حظ اوسُس لوٚگمُت؟ اہن، زیادَے پَہَن حظ چھُس لوٚگمُت۔ اَکھتُے ٲسۍ ڈاکٹر وَنان، دوٚپُکھ، أمِس لَگنو خوٗنَس ترٛےٚ point, O negative. O negative حظ؟ اہن، او نیگیٹِو۔ مےٚ حظ کَریٛاو اوترٕ ٹٮ۪سٹ، مےٚ چھُ او نیگیٹِوٕے خوٗن۔ یا پوٚز چھُکھا ژٕ وَنان؟ اہن حظ۔ ژےٚ چھُیا او نیگیٹِو؟ او نیگیٹِو حظ، او نیگیٹِو۔ ترٛےٚ پویِنٛٹ چھِ مےٚ لَگان أمِس بَچَس۔ ترٛےٚ پویِنٛٹ حظ؟ آ، اگر ژٕ مےٚ پٮ۪ٹھ مِنت تھاوَکھ۔ ہے، مِنت نہ حظ چھَنہٕ، سُہ چھُنہٕ حظ میون اولاد؟ تٔمِس بَچہِ زِندگی۔ عٲش کٔرِتھ دِمہٕ بہٕ، عٲش کٔرِتھ۔ مہ حظ ہےٚ بہٕ ہٮ۪کہٕ نہٕ یہِ احسان زٕہٕنۍ مٔشرٲوِتھ۔ ہے، یہِ ما حظ وَن ژٕ۔ کر حظ چھُس خوٗن ضوٚرَتھ؟ ڈاکٹرو دوٚپ، یوٗتاہ جلد پاسِبٕل گژھیو، تیوٗتاہ أنِو خوٗن تہٕ أمۍ سٕنٛز زِندگی ہیٚکہِ بٔچِتھ۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، بہٕ یِمے گرِ گۄڈٕ خانٛدارنہِ پرٛژھِتھ، بہٕ واتَے ڈایریکٹ ہاسپِٹلٕے، ٹھیٖک چھِ حظ؟ چون یہِ خٲر ہٮ۪کہٕ نہٕ بہٕ زٕہٕنۍ مٔشرٲوِتھ۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، کینٛہہ۔ اگر ژٕ أمۍ سٕنٛز زِندگی۔ بہٕ واتَے ڈایریکٹ ہاسپِٹل۔ نیر لَگَس تیٚلہِ، کوٗشِش کٔرۍزِ جلدی پَہَن واپَس یِنٕچ۔ ہاے، کوتاہ رُت اِنسان چھُ۔ وٕچھ، مےٚ کیٛاہ کوٚر اوترٕ أمِس تہٕ أمۍ کُس خٲر کوٚر مےٚ وٕنکیٚنَس۔ دَپان چھُم، بہٕ دِمَے خوٗنَس ترٛےٚ پویِنٛٹ أمِس بَچَس۔ اگر ژٕ مےٚ مدد کَرَکھ، میٛٲنۍ شُرٮ۪ن ہٕنٛز عیٖد تہِ نیرِ اَصٕل پٲٹھۍ۔ ہے، کیٛاہ نیرِ، نیرِ؟ ہے، خۄجہِ صٲب۔ کیٛاہ کَرے؟ نیر، کھَس پَتھ، ہے، کھَس پَتھ۔ مہٕ کَر پَگاہ اَتھ اَکھ یورٕ، نیر۔ خۄجہِ صٲب، مےٚ حظ ٲس شُرٮ۪ن دِژمٕژ یِہوٚے آش، بہٕ ہٮ۪مہٕ خۄجَس رۄپیَس 1000۔ پَتہٕ دِمہٕ اَنو پَلو، پَتہٕ اَنو ژوٚٹ ماز۔ خۄجہِ صٲب، مےٚ حظ ٲس سٮ۪ٹھاہ اُمید۔ خۄجہِ صٲب، مےٚ ما حظ کٔرِو نہٕ۔ ہے، خۄجہِ صٲب۔ گُلۍ گنٛڈٕنۍ، ہا؟ نیر۔ خۄجہِ صٲب، ہے، مےٚ حظ ٲس آش سٮ۪ٹھاہ، خۄجہِ صٲب۔ گُلاب۔ کیٛاہ حظ، خۄجہِ صٲب؟ ہے، ژٕ آے پَرِ؟ خۄجہِ صٲب، مہٕ۔ ہے، ژٕ آے پَرِ؟ ہے، یہِ کُس چھُ یور ترٛوومُت؟ ہے، وۄتھ یار، ہے، وۄتھ تھوٚد، ہے۔ ہے، یہِ کُس چھُ؟ ہے، بہٕ آسہٕ نہٕ، بہٕ چھُس یَپٲرۍ اَپٲرۍ۔ ہے، گژھ نہٕ دَفا، گژھ نہٕ دَفا یہِ۔ ہے، پَکھ یار، ہے، کَلہٕ چھُکھ، نیر بھاے۔ ہے، خۄجہِ صٲب۔ ہے، نیر سا۔ مےٚ حظ ٲس خۄجہِ صٲبَس، مےٚ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ۔ ہے، بہٕ کیٛاہ کَرٕ؟ پانَس چھُ آسان خۄجہِ صٲبَس، نیر۔ بَر، بَر جلدی۔ یہِ کیٛاہ بوٚرُتھ؟ ہے، خۄجہِ صٲب، بَڑٕ ظٲلِم چھُکھ ژٕ۔ ہے، برابر۔ یِمَن غریٖبَن ہُنٛد چھُنہٕ ژےٚ اِنصاف وِنصاف کینٛہہ۔ تُہۍ چھِو نا موٚزوٗرۍ چھِو نا نِوان؟ آے وٲے۔ تُہۍ چھِوا مُفتَس پٮ۪ٹھ کٲم کران؟ بَرا۔ ہے، اِنصاف حظ گژھِ آسُن توتہِ۔ ہے، ماہِ رمضان چھُ چلان۔ ہے، اَہَن، اِنصاف ہے کوٚر ییٚتہِ۔ تُل، بَر، بَر۔ ہے، بَر بے۔ ہے، یہِ ہسا۔ بَر، بَر۔ ہے، غریٖب چھُ سا مارُن۔ بَر، فُل بَر۔ محنتٕے یوت چھُ کھالان، أڑ أڑ بَٹا چھُکھ نِوان۔ بیٛاکھ دِ تُل۔ اچھا، نہِ۔ پَکھ۔ ترٛاو، ترٛاو، اَتھ ٲسۍ زیادَے پَہَن۔ پَکھ، پَکھ، پَکھ جلدی۔ اَسہِ چھُ بازار کران کم، نیر جلدی۔ گوٚبُر میون، دَگ ما باسان؟ نہ، ڈیڈی۔ دوا کھیٚیا تھا؟ دوا ٲسۍ زِ ٹایمَس پٮ۪ٹھ کھٮ۪وان۔ ٹھیٖک حظ چھُ۔ یَپٲرۍ ہسا، ییٚمِس دِتیا تھا تہٕ دٲن جوٗس؟ آ، ٲدۍ دِژیمَس صُبحٲے۔ اچھا، اچھا، ٹھیٖک چھُ۔ اَدٕ گوٚبُر میون، ترٛاو آرام۔ اَدٕ کیٛاہ، وَلہٕ بہٕ کَڑے یہِ نٮ۪بر۔ ترٛاو آرام، شاباش۔ وٕچھ ہے، محمد رمضان کوتاہ رُت تہٕ جان اِنسان چھُ۔ اَدٕ کیٛاہ؟ اگر نہٕ سُہ وٕنکیٚنَس یہِ احسان کَرِ ہے اَسہِ پٮ۪ٹھ، نامُمکِن اوس أمۍ سٕنٛز زِندگی بَچِنۍ۔ اَدٕ کیٛاہ؟ بہٕ کِتھ پٲٹھۍ آسہٕ تٔمِس پیش؟ یاد چھُم پٮ۪وان، کۭژاہ سختی چھَمَس أنۍمٕژ۔ بس خۄداے میون پھٔلرٲونَس تِمَن۔ غریٖبَن ہُنٛد دِل چھُ آسان واریاہ بوٚڑ۔ اللہ تعالیٰ کٔرنَس عبدٕلۍ آباد، بیٚیہِ ہٲوِنَس یِمَن شُرٮ۪ن ہُنٛد بہار۔ آمیٖن۔ ٲخٕر چھُ یہِ دُنیا ترٛاوُن۔ یہِ خُدی کَمہِ خٲطرٕ چھِ ییٚتہِ؟ میٚژِ ہُنٛدُے چھُ اِنسان، میٚژِ منٛزٕے چھُس وَسُن۔ چھا پوٚز؟ اَدٕ کیٛاہ؟ وۄنۍ کَمہِ خٲطرٕ چھِ یہِ خُدی کران؟ أزکہِ پٮ۪ٹھ یۄس تہِ یہِ دولت چھِ مےٚ، یہِ گژھِ غریٖبَن منٛز بانٛٹٕنۍ۔ مدد گژھِ غریٖبَن، پرٛٮ۪تھ أکِس غریٖبَس واتُن۔ اَسہِ پَزِ نہٕ کٲنٛسہِ غریٖب سُنٛد دِل پھٕٹراوُن۔ بٔڑ عبادت چھِ غریٖبَن ہُنٛد دِل رَچھُن۔ میون مقصد لُکھ اَسناوٕنۍ، میون مقصد لُکھ اَسناوٕنۍ، اَسناوٕنۍ۔